مےٚ ٲس پابندی مسجِدِ گژھنَس کَتھ مےٚ کیٛاہ ٲس پابندی بہٕ نہ حظ چھُس نَمَن ؤرِیَن زانٛہہ مسجِد گوٚمُت البتہ عیٖد نٮ۪مازِ دۄہ چھِ آسان سٲری شُرۍ یہِ ہسا یہِ چھُٹی چھِ آسان شوقَس منٛز چھِ گژھان تہٕ پَتہٕ اوسُس شوقَس منٛز گژھان عیٖد نٮ۪مازِ جماعت ٲس یِوان تور مےٚ ٲس پابندی ییٚلہِ نہٕ مٔشیٖد دیُتنَس گژھنہٕ تہٕ جماعتَس منٛز کَتہِ حظ گژھان نہ کٲنٛسہِ سۭتۍ وۄتھنَس نہ بیٚہنَس اَتھ سٲرسٕے پابندی نہ کُنہِ اِسلٲمی کِتابہِ اَتھٕ لاگنَس کیٛازِ دَپان یِہو یہِ مہ گژھِ اوٗرۍ ژٕ تُہُنٛد آرزوٗ گوٚو پوٗرٕ بہٕ بَنیو ڈاکٹر مگر میون ایٖمان گوٚو ختم کیٛاہ گوٚو مٲلۍ کَمہِ موٗجوٗب کٔر أمِس محنت نہ حظ اَمہِ موٗجوٗب کہِ یَنہٕ مےٚ پَگاہ رۄپیہِ زیٖنِتھ دوستو ییٚمہِ مقصد خٲطرٕ اللہ تعالیٰ ہَن اوس یہِ پٲدٕ کوٚرمُت تَتھ مقصدَس کُن دیُت نہٕ سُہ پَکنہٕ کینٛہہ اور مشرق کِس مٲدانَس منٛز ییٚلہِ أمِس مٲلِس کھڑا کَران یہِ کیٛاہ جواب دِی اللہ تبارک تعالیٰ یہِ کیٛاہ جواب دِی محمد رسول اللہ صلی اللہ علیہ وسلم تَوَے ووٚن مےٚ کہِ واریاہ لُکھ چھِ تِم یِمن زَن قۄرانہِ پاکُک کانٛہہ حِصہٕ سیٖنَس منٛز چھُنہ کینٛہہ کٲفرَن ہٕنٛز کَتھ چھَنہٕ کینٛہہ یہِ چھِ مُسلمانَن ہٕنٛز تَوَے چھِ کوٗشِش کَرٕنۍ کہِ کینٛہہ نَتہٕ کینٛہہ قۄرانہِ پاک گوٚژھ یاد اِنسانَس آسُن سورہ یاسیٖن شریٖفَس متعلق کٔر تَمنا رسول پاک صلی اللہ علیہ وسلم میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتَس گوٚژھ زبٲنی یاد آسُن کَتھ مُتعلِق سورہ یاسیٖن شریٖفَس فضٲیِل کٔرِکھ تَمِکۍ بیان پَنُن یُس شامَس بٲگۍ سورہ یاسیٖن شریٖف پَرِ پَتہٕ گُزریو أتھۍ رٲژ منٛز أتھۍ رٲژ منٛز گُزریو شہیٖدَن چھِ ہَتہٕ بٔدی قٕسم یہِ بوٗزِو وارٕ کیٛاہ چھِ ہَتہٕ بٔدی قٕسم شہیٖدَن تٔمِس اللہ تعالیٰ فرمووُکھ سورہ یاسیٖن شریٖف پَرُن أتھۍ رٲژ منٛز گُزریو اللہ تعالیٰ تُلیو شہیٖدَن سۭتۍ کِمَن سۭتۍ شہیٖدَن سۭتۍ وۄتھِ کٕمَن شہیٖدَن سۭتۍ مےٚ ووٚن نہ قٕسم تہِ تَتھ واریاہ یُس یٔڑ دٲدِس منٛز مَرِ سُہ تہِ شہیٖدٕے یُس ایٚکسِڈنٛٹَس منٛز مَرِ سُہ تہِ شہیٖدٕے یُس کُلہِ پٮ۪ٹھ بۄن گژھِ سُہ تہِ شہیٖدٕے یُس آبَس پھٹہِ سُہ تہِ شہیٖدٕے یۄس خاتوٗن بَچَس جَنَم دِوان مَرِ سۄ تہِ کیٛاہ چھِ یہِ چھِ اللہ تعالیٰ ہَن مغفرتٕکۍ بہانہٕ بَنٲومٕتۍ یَتھ اُمَتَس بَبرکَتہِ رسول احترم صلی اللہ علیہ وسلم نَتہٕ چھُ کانٛہہ پھوٚٹ آبَس تہٕ پھوٚٹ مگر فرمونَس گژھ ژےٚ ژٕ تھاوَتھ بہٕ کیٛاہ شہیٖدَن ییٖژ أکِس قٕسمَس سورہ یاسیٖن شریٖف پوٚرمُت پوٚرمُت عیٖذ فضیٖلت چھِ ییٚتہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ییٚلہِ تِم امیٖر المومنیٖن ٲسۍ تِمو کوٚر آرڈر کٕمن کوٚرُکھ آرڈر طلباہن نہٕ کینٛہہ فوجَس یُس تۄہہِ علاوٕ وقت چھُو ڈیوٗٹی علاوٕ سُہ مہٕ کٔرِو زایہِ نٮ۪ماز گوٚو ٲسۍتٕے فِکِر گٔے ٲسۍتٕے مگر تَتھ وقتَس منٛز کٔرِو قۄرانہِ پاک یاد اور پَتہٕ دِیِو مےٚ رِپوٹ کہِ ؤرۍ یَس کٔمۍ کٔژ پارٕ کٔر یاد وٕہٕرۍ یُس رِپوٹ آو تِمن نِش تَمام فوجُک رِپوٹ کَپٲرۍ کَپٲرۍ ٲسۍ فوجی دوستو تَتھ منٛز ٲسۍ زٕ ہَتھ ناو تِم یِمو أکسٕے ؤرۍیَس منٛز سورُے قۄرانہِ پاک اوس یاد کوٚرمُت چوٗنٛکہِ اہلِ عرب ٲسۍ قوتِ حافظہ اوسُکھ دَبرَس منٛز بوٗد سانہِ مُقابلہٕ اوسُکھ قۄرانہِ پاک یاد کَرُن گژھان سَہل تہٕ آسان اور زٕ سِپ دَہ سِپار ٲٹھ سِپار وُہ سِپار وٲلۍ کۭتیاہ ٲسۍ تِم چھِ خبر کۭتیاہ زٕ ہَتھ ناو یُس وقت اَسہِ ژَڑان چھُ ڈیوٗٹی پٮ۪ٹھٕ دُکانہٕ پٮ۪ٹھٕ اگر اَکھ اَکھ آیہِ کٔریٖم کَرو یاد اَکھ اوٚڑٕے اوٚڑٕے آیہِ کٔریٖم یاد کَرو ؤرِیَس گژھِ کَم از کَم ہَتھ آیہِ کٔریٖم یاد گژھِ نہٕ ؤرِیَس اَمیُک وَنے گوٚو اَکھ ہَتھ آیہِ کٔریٖم زٕ ہَتھ آیہِ کٔریٖم ترٛےٚ ہَتھ آیہِ کٔریٖم یِم گژھن یاد اَسہِ سورہ مُلکَس متعلق کوٚر تَمنا زٲہِر رسول اللہ صلی اللہ علیہ وسلم کہِ میٛٲنِس پرٛٮ۪تھ کٲنٛسہِ مُتعلق گوٚژھ سورہ مُلک یاد آسُن مےٚ سَمکھیو بُزرگا اَکھ بٔلکہِ مےٚ سۭتۍ اوس سُہ جماعتَس منٛز تہِ تہٕ اَن پَڑٕے پوٚرمُت اوسُم نہٕ کِہیٖنۍ البتہ یِم فضٲیِل بوٗزۍ اوس پَتہٕ سُہ تہِ یِم فضٲیِل بیان کَران پوٚرمُت اوسُم نہٕ کِہیٖنۍ وۄنۍ اوسُس بہٕ تٔمِس دِوان لیکھِتھ نہ معموٗلی اُردو اوسُس پوٚرمُت معموٗلی اَتہِ اوسُس بہٕ کانٛہہ آیت دِوان لیکھِتھ سُہ اوس پَتہٕ چَندَس منٛز تھاوان کَران پَتہٕ تَتھ تعلیٖم تعلیٖم سُہ وٕچھ مےٚ یاد کَران سِپارَن ہِنٛدۍ ناو کٕمَن ہٕنٛدۍ الف لام میٖم سیقوٗر تِلکَر رسوٗل لن تنالوٗ وَل محسنات لا یحب اللہ ویزا سمیو یِتھَے کٔنۍ مےٚ دوٚپ پَتہٕ مےٚ دوٚپ دَس سُہ کَران سِپارَن ہِنٛدۍ ناو یاد دوٚپُن اہن حظ تٔمِس کیٛازِ دوٚپُن جوٲنی گٔے زایہِ جوٲنی گٔے أتھۍ روٹی کَپڑاوَن مکانَس منٛز بیٚیہِ گِنٛدنَس دۄکنَس منٛز وۄنۍ ہیوٚتُن بُجَر تہِ یُن بہٕ کَرٕ ہا یاد وۄنۍ گژھِ نہٕ مےٚ قۄرانہِ پاک یاد کینٛہہ وۄنۍ چھِ أتھۍ یَتھ مسجِدِ منٛز چھِ بیٚہوان اَتھ گول دٲیرَس منٛز اَتہِ چھِ وۄنۍ یہِ الحمدُ شریٖف ناتنا قُلوَلہ یِم لۄکٕٹۍ لۄکٕٹۍ کینٛہہ سوٗرٕ تہٕ اَتھ چھُس بہٕ محنت کَران مگر تَمنا اوسُم کاش برونٛٹھٕے آسہِ ہا کٲنٛسہِ اَسہِ یہِ وَتھ ہٲومٕژ أسۍ آسہٕ ہاو دیٖنَس کُن لٔگمٕتۍ تہٕ وۄنۍ آیے یِم جماعت وٲلۍ وۄنۍ درٛایوس بہٕ جماعتَس منٛز مگر وۄنۍ چھُنہٕ مےٚ سُہ وقت کینٛہہ تہِ حافظ کلام اللہ ہٮ۪کہٕ نہٕ بہٕ
بنت کی کیا حافظ کلام اللہ ہیکن بنت کی مے کر نیت وان کر قرآن پاکن سپارے نا یا سپارے نہیں اس پاس دو ماشے کس مادان اس من پروردگارس پروردگار مے گئی زندگی غفلت اس من بو پیوس پایس تو مگر کر پت بڑت مے شین قرآن پاک یاد کی نہ گچھ ہم یاد البتہ مے کوئی سپارے نا یا کزن تران سپارے نا کریم زبانی یاد شاید پروردگارس ما یہ ادا پسند نہ پانے لگے تے انداز کوتا شوق شمس شوق گمس تیلی یہ کہ میو بوز قرآن پاک ان آیہ کریمہ کا چا فضیلت تو جو ضروری امت اسمت قربانی کے فضائل بیان کرے تلاوت کے فضائل بیان کرے مسجد بنانے کے فضائل بیان کرے تطہیر تے پرہیزگاری کے فضائل بیان کرے کہ ایک اس پاک نوجوان اس کیا دی پاک پروردگار اس ضروری امت اسمن تاکہ پرت کا جوان کرے کوشش مگر اس پاک زندگی گزار اکس جوانس اکس اکس گناہ بچنس پہ کوتا کرے اللہ تعالیٰ عطا یہ ضروری امت کے نوجوان تھی واتنا حتٰ اکس بڑھس کوتا دی کمس اکس بڑھس بزرگس حالتس مز کوپ گوت تور مشید یون ترا پکان واتن امس کیا میل اس امت ضروری ون بہرحال سورہ انا آتینا لکٹ سورہ شریف اگر کانس یاد آس نی انشاء اللہ پگہ دہس مز کرو یاد ترے آئے کریم گڈنکس آیہ کریمس مجھے اللہ رب العزت عظمت کرن بیان رسول اللہ صلی اللہ علیہ وسلم انا آتیناک الکوثر لفظی ترجم گوز بے شک اشکر تو عطا الکوثر تمام مفسرین چھ فرماون کہ الکوثر ہیکہ نہ دنیا کانہ زبان ترجم کرتھ سوال چھ صرف الکوثر سے یوت نہ قرآن پاک کس پرت کن آئے کریم اس پرت کن ربزس یہ شان کہ مخلوق سے نہ کہتن ترجمہ کرے کی خدا سن کلام ڈاکٹر اقبال صاحب اس کلام اس کو ترجم انگریز پوٹ اردو پوٹ اس نے منظوم کلام فارسی اس مجھے اردو اس نے اشارت مجھ منظوم مانے گو یوزن اشارت مجھے اس پوائٹری یہ کر باقی شاعر دوستو مگر یہ چاشنی تت پنس کلامس من سچن انگریز ترجمس من سچن سوال حتا یہ کلامی شیخ العالم رحمۃ اللہ تعالی علیہ آت کر ترجم اردو اس من تعلق مگر پٹ کن اس کلام جو تر چھ پن اخ اثر اخ تعلق اس تر ترجم تات من سو اثر یہ گو انسان کر ترجم کت انسان سنس کلامس مگر تم اثرات ہیک ترجمس من یہ وہ انسان کر ترجم کنس کلام رب سنس کلام تو تر مجھے تم اثرات یہ وجہ اگر قرآن شریف بوزو کہین گھس نا زیادہ اثر گھس نی کہین اگر تھوڑا پورمت عربی سمجھ تہ ات مقابل اگر سو انسان آمس مادری زبان عربی آس دوستو تمس گھس زبردست اثر کیاز تہند دل تیوت اثر قبول مجھ پان تچم اہل عرب ودن نماز امام صاحب قرات کرن تو مجھ سلن ترکی نیت جن چی گزن تمیز وادن وادن اشن تیوت اثر گزن اجمیان کی اس لئے حکن حق ادائی گزن کیا قرآن پاک آت مثال کرو عرض بس کنیا لفظ سیکن کان ترجمہ کرد لفظ رحمان سنا اللہ سیکن کان ترجمہ کرد اللہ سنا بسم اللہ الرحمن الرحیم اللہ سکا ترجم کرو کین خدا تمزید کیا گزن گاڑ تمزید کیا گزن گاڑ کیا حض گو ہے جی کو جنریٹ کروں او کیا کو آپریٹ کروں ڈی کیا بس ٹیسٹرائی کروں چھن مقلعی تھی یعنی مخلوق بناون پس چلاون پت کروں تبا دنیا مقلعو دوستو اللہ یہ چھنا ون آتمان چھت تمام اسماء اسماء انہیں صفتی نام چھت تمہیں سوری مخلوق چھن آتمان اللہ تعالیٰ سنگھ نم نم دے ناو کیا شکر ایک اس موقع سپیڑ بیان رسول پاس مو نجتے میں لچ بیت ناو کیا چیز یہ صفت تیت ناو مثلا اللہ سمجھ چیتی ون کی یہ بند پریشان گیس سوچیوان لار لار کمیس کن روپ چھ گویا تیس پانیس ات دامن رحمت اس میں جائے دیوان اللہ سمجھ چیتی مفہوم تی یہ بچوت مانگیس تیس کھان آئے تریشوت مانگیس تیس چان آئے اللہ سمجھ چیتی مفہوم تی یہ کنش اب آسن واریا روپ چیس پیٹ سادر دیوان دیوان چاہ چیتی دیوان اب چیس دھوان کھٹی اللہ سمجھ گو یہ مفہوم یہ کام مفی مانگا روپ چیس فرن معاف کرن اللہ سمجھ گو یہ مفہوم پروردگار زبردست محبت کرن کمن سے پنن بندن سے مخلوق چھس نا
نہ گرالس پن بان دھ کیا تم بے زو کیا رب العالمین آس نا انسان ٹوٹ کی یہ بنا پیمت اس لیے لفظ اللہ یل ون ہوں کھانا ترجمہ کر دنیا مجھ اس لیے گھر اللہ الہ ون کیا گھر ون اللہ گھر ون الہ ات ہمیں خدا گاڑ وغیرہ ہیکن امی ترجمانی کر سوال یوتہ وسعت لفظ اللہ حتیٰ کہ رحمان رحیم تک ہیکن مقابل کرت اتھے کٹ رحمان کیا ترجمہ کرو بہرحال میں ونکس تفصیل ون کہین اکس اکس لفظس ترجمہ ہیکن وس اردو پہ ون اونٹ کیا قرآن پاکس مجھے خبر کس نا اونٹس کن جائیں فرمون ابل افلا ینظرون الی الابل کیف خلقت کن جائیں فرمون جمل کن جائیں فرمون بعیر کن جائیں فرمون ناقہ اتھے کٹ کتاب الفصیل ہم گئی ساری اونٹن ہند ناؤ ون کس ونی کہ اتن کیا فرمون ابل اتن فرمون جمل اتن فرمون ناقہ اتن فرمون بعیر کس پتہ یہ وسعت اتھے کٹ لفظ مسلم کیا قرآن پاکس مجھے مسلم اردو وال ترجم لیکن فرمان بردار کیا آ ٹھیک ہے فرمان بردار دوستو مگر لیکن کہ فرمان بردار لفظ ہیکن پور مسلم تشریح کرت کہین یعنی ترجمہ نہیں کرت کہین کیا اس مزہ لفظ مسلم مجھے فرمان بردار مز کی ہم تھی کیا مانے گو تم مثال کرو آدھ افسر پنس دفتر مجھ بہت تمس اخ ماتت بروٹ کن اخ مطلب پیان اخ چپرس کھڑا کھڑا روزان دہس بچور کمس بروٹ کن بروٹ دون چھ نا افسران دپس فلان کام کر یس سر چائے بناؤ جی سر پانی لاؤ ہاں سر سہ بچار دہس روزان کھڑا دہ پہ ٹورن دن جی سر یس سر کران بالکل پتہ پہ تمس بروٹ کن مگر یہ پانچ دہ لٹ دپن بن کھاڑ فلان چیز ون کھاڑ یہ چیز ون کھاڑ یہ چیز ہوجن کر یہ دن کر یہ بن کن وسط دپان دپان ہے ان افسران کیا پھٹرا زنگ کیا پھٹرا پان کرسی پہ بہت تھو سوچنے ہم آسے یوت ڈاکے گو ہم کر بی رنگ گو بی کھڑا جی سر فلان چیز لاؤ یس سر دوستو یہ انکار کران امس مش کر انکار مگر ہپر کیا ونگن کیا ون دم زن پھٹرا دن اک تک وال گھس لہ سوز کور لداخ گھس سوز امس ترے فکر تک یہ حکومت کران بروٹ کن کران یس سر جی سر سارے کام مانن لیکن اس کے دل میں افسوس کوئی عظمت ہے ہی نہیں تعلق امس سی یہ پگہ اس بیاق بظاہر تو یہ بھی فرمان بردار مانے گا اس حکم مانے یہ تو حکم مان رہا ہے چھنا دوستو یہ لفظ مسلم یا قرآن پاکس مزید تب چھ یہ مراد کی اللہ تعالیٰ سن لب بیک مگر اندر کی کام کاس میں پھٹرایا جنگ دوں وہ کرو وہ پڑھو تروی تو وہ کرو دوا نہ یوتہ یہ تھکی سعادت سمجھ کیا سمجھ ادھر کڑ اک شخص پیرس خدمت کر کمس امہ کھت دہ گن کم کم کھت یہ افسرن کم کمس چپرس دہ گن کم دوستو تمس یہ دلس من گرائے ام پیرن تھکنوس کی سہ دپان ہے یہ میان خطر سعادت باقی دپان یہ کرو کی بہ کر پانے یہ کر اور یہ ثبوت ملن احادیث سی کہ نبی کریم صلی اللہ علیہ وسلم کام ونان اکس تک لڑن سی اپ دپان بہ کر مے موقع کیا دوستو تھکن صاحب صبح سمجھن یوت تھکو یوت تیس سان خطر کیا سعادت گو ظاہری حکم تم تان کیا مگر دلس من عظمت کیا محبت تعلق کن جائے لکٹ افسر دپان مے بلائے بس دپان بوڑ اخ مکلو کس چاہ کن ہاں لکٹ لکٹ شپا چھنا دپان دپان اگر ہمس بھائی پھسے بوڑ اخ بوزدا میچری پھسے تم مے درائے یل اخ صاف صوب رٹ کافرو تل کڑائے بنو تل کڑائے تت اس تیل تت مس گریکن زو سوتھی یعنی تم ترائک تت مس تلس مس دوستو تت رود کرانزو یو تت رود روزنا پتہ دپوس ژے سی کرو یہ مام اگر ژے اسلام تراوت نہ کی تم دپو کرو مگر اسلام اگر ترایت کی کیا اسلام یل دلس مان سنا وسن دوستو یہ سن نیرن پاتے ہاں یہ اسنا اک بزرگ فرماون سوز فرماون ہے ڈیکس نشانس پہ دپن یہ نشانی سجدہ ہے کشکا نہیں ہے کشکش ون بٹ ٹیکس کات کشکا کا چون سنو سن ٹوک کرے سندر ٹوک دوستو تاچی یت کٹ کرو سو مکلو سوری درس یہ کشکا نہیں ہے نشانی سجدہ ہے کہتا کہ خبر کو تھا گخر دے کی وچ نہ ایتی تو تو ایمان دے دلس من وچ سیکر تے ایتی نیر تو سوال ہے تو بس چترا ایمان دے چترا نے کی اچھا چلا ٹھیک چشکا یسن نوز باللہ من ذلک جان جے کو اساس محمد رسول اللہ صلی اللہ علیہ وسلم چترا وا چل نہ کہتا بد بخت ہے کیا ہو یہ کیا اگر تے میں ہائٹ لائٹ ڈرائیو کا چوس دلس من ہائٹ لائٹ ازم زو ہائٹ لائٹ کسم کیا زو یاد روزم تسمہ سوری گوارہ
یہ چھ گوارا کی اگر محمد رسولن مدینہ طیبس من آس پہ تمہن کون پایو واپس یعنی اگر تھی مے ون تراو ثو یل کیا مگر چانہ بدل کیا کرو اونڈ گھس اچن پایو وارکس ہمس کونڈ حس کونڈ یہ تیوت مس یہ گوارا بہ دمہ جان کیا کرو مے مگر یہ گوارا کی دوستو وی لگے انداز اکس فرمان بردری لہٰذا قرآن پاک کس کت لفظ کر اد اقربل فام کرنے خطر چلو یہ اخ ترجمہ اخ اس وسعت قرآن پاکس پانس دہ ترجمہ مجھ یہ اس لیے کوثر ہیک ترجمہ گھنی البتہ وضاحت پہ کرا یہ جملہ مے ونکس عرض کروثر کیا گو اشارے یوت کرو بس آس زندگانی تمہ سات کرو وضاحت ان شاء اللہ دوستو کوثر درامت کثرت مز کم مز کثرت کثرت ضد قلت قلت گو یل کان چیز کم مقدار مز کثرت معنی گو یل کان چیز کت مقدار مز کثرت کس مقدار مز اور اگر کثرت کثرت بناو پہ واریہ کثرت پیٹھس پہ تک مبالغہ ون تیل بنس کوثر تیل بنس امی معنی گو کہ یا رسول اللہ صلی اللہ علیہ وسلم اس کر پنس مخلوقات کمالات عطا علم سخاوت بزرگی خبر کیا کیا چھ نا اڑ رسالت نبوت تمہن کور عطا مگر یہ کچھ تہ کنو عطا کیا تمش مقدار نا کلیل تمش مقدار کوثر امی معنی گو کہ اگر سوری مخلوق جمع گھس تم ہیکن تمیک تصور تعلیم تہند علم تصور تہند بزرگی تصور تہند شان تصور تہند عظمت تصور کتہ ان کے قوم گوان سے کیا ہے ورا الورا تور ہیکن تصور مجھے وتھ کہین یہ کمالات یہ تہ عطا باقی تک کمالات عطا مگر تک پن پن حد تک پتہ لگان امس گو یوت امس یوت امس یوت مگر یہ کچھ تہ عطا کور تک مجھے کیا پہ کیا یہ تک مز یہ تھی تک مجھے یہ امت تک مجھے ان کمالات تک مجھے قرآن پاک تک مجھے کیا کیا سب تمام اکس روایت مجھ فرم کیا فرم فرم ساری کھت بڑ سخی کس اس نا معلوم کی فرم اللہ تبارک کیا صاحب صبح سمجھ شاید مجھ پرچن یت مدینہ طیبس مز کس ساری کھت زیادہ سخی فرم ساری کھت بڑ سخی گو اللہ تبارک کس ربس یہ سخی آس کن آس دم تمس اس پن قریبی آس اگر کھانس جدس پہ آ ستاونس پہ آ سہ نوازون نا مگر رب العالمین دن سارے مندرس مجھے ایسن پجاری تمس تن سارے دن رحمان مہنگ ونا یہ سارے نواز ہمس تمس ترما نفرمانس ساروی کھت بڑ سخی اللہ تبارک سما انا کیا تمہ پہ گوس بہ پان بہت گوس بہ کمس پہ امی معنی گو مخلوقات مجھے ہوں یوت سخی کہیں الگ بظر باسان پلنگ سخی ہاتم تک سخی کس تین سخی مگر رب العالمین پتہ اس سخی کس رسول اکرم ہر کن اعتبار گڈنک نمبر رسول پاس گڈنک نمبر بزرگی من شانس من کمالات من اخلاق من تمام چیزن من گڈنک نمبر بی کتہ کہ اگر ساری سمو تہند کمالات ترو اکن ترکڑ پوترس من دوسرا ساری سمن پتہ ہیکن تک مقابل کرت کئی چیزس من امی اظہار کور جائے جائے رسول پاک سمو کیا اللہ تعالیٰ سے فرماون اظہار ہسو کر اظہار ہسو اما بی نعمت ربک فحدث کرو بیان پنس امتس تاکہ تمہن یہ عظمت تہس دلس من کہ سون نبی کریم سن کتہ بوڑ تو تھوت فرما اوتی تل علم الاولین والآخرین اے صحابہ تہ معلوم اس آو علم عطا کرنے کتہ اولین ہن تو آخرین ہن اولین ہن تو یعنی مخلوقس من اس علم اللہ تعالیٰ دس سہ کنسی دن سہ تیت یوت کی تمہ علاوہ اس مخلوقس آو دن دوستو ون کس ہیکن علمس من مقابل کر فرمک انا سید ولد آدم یوم القیامہ فرمک اس ہسا قیامت کے دہ سردار اولاد آدم کمن سردار آسن چھ لکٹ کت کی اولاد آدم تت مجھ ون آدم علیہ السلام پہن تھی پتہ نبی آدم صلی اللہ علیہ وسلم چھ نا یہ تمام سوال آج تہ تم سردار تیل کیا فرمو نا آج تے سردار فرمو نا دنیا من مانے اڑ اڑ مانے نا یہ نسارا کت مان تہ سردری ہم مان تم فضیلت بیان کر یتھ سن اللہ تعالیٰ بچے نوجوان پھر واپس
واریان سۭتۍ کوٚر اَسہِ مُلاقات واریاہَن سۭتۍ پٔتمہِ لَٹہِ کوٚر اَسہِ تقریٖباً شٮ۪ن نَفرَن سۭتۍ مُلاقات کٔژَن شٮ۪ن یِمَن زَن أکِس ٲسۍ گٔمٕتۍ 15 ؤری کِرٛسچَن بَنیمٕتِس بیٚیِس ٲسۍ گٔمٕتۍ 12 ؤری بیٚیِس کُنوُہ تانۍ تٔمۍ ووٚن اَسہِ پانَے دوٚپُن جَمبوش چھُس بہٕ تانۍ سُہ جَمبوش تِم کیٛاہ بَلاے دوٚپُن بہٕ اوسُس بیٚہوان تٔمِس پَرَن تَل پَتہٕ اوسُس کھۄرَن مۄنہِ کَران تَلہٕ پَتہٕ سُہ اوس آسان بٮ۪ڈَس پٮ۪ٹھ اوسُس تَلپَتہِ یہِ ووٚن تۄہہِ پانَے بَرحال محنت کَرنَتھ کٔر سانہِ یِمو بُزرگو تہٕ واپَس پھیوٗر تہٕ پَتہٕ اوس وَنان اَسہِ کیٛاہ کیٛاہ اِشکال چھِ تِم ترٛاوان تِم ٲسۍ دَپان وٕچھِو سَر تُہُنٛد نبی کٔریٖم سُہ ہسا مُسلمان نبی کٔریٖم سُہ ہسا چھُ مدیٖنہ پاکَس منٛز قبرِ شریٖفَس منٛز عیٖسا علیہ السلام چھُ آسمانَس پٮ۪ٹھ کُنہِ سا افضل چھا ہُہ کِنہٕ افضل چھُ یہِ یِتھ یہِ شخص چھُ بہٕ ترٛاوُن تہٕ یُس یہِ ماننہٕ خٲطرٕ تَیار آسہِ نہٕ کیٚنٛہہ رسول یا رِسالت سُہ کَتہِ مانہِ سردٲری یہِ چھےٚ پَنُن اَنَس سعید وُلرِ یو آدم یومُل قیام اما قیامتہٕ دۄہ کیٛازِ آسن تِم سردار کٲلۍ ییٚلہِ حق لَگہِ روزِ معاشرَس تِمن کُن اُمیدوار آسن سٲری دوستو تَتہِ ترٛایَن سٲری ہتھیار دَپن بے شک اگر سردار تِم چھِ محمد رسول اللہ صلی اللہ علیہ وسلم اَدٕ تَتہِ وٕچھن نہ سارنٕے تِمنٕے کُن کیٛاہ سرخم آسہِ نہ تِمنٕے شفاعت کُبرا سُہ چھُ حضرتن ہُنٛدُے سُہ تاج رۄبن دے بَرمو پانے مالکی یومِ دیٖن بہٕ چھُس قیامتُک دُکھ مٲلِک کَمیُک اَدٕ أزیُک چھُنہ سُہ مگر آز ما ماننہٕ سٲری کیٚمۍ چھُ دَپان کَتہِ چھُ خۄداے آوُن وۄنۍ نہ دَپوس خۄداے چھُ مٲلِک دَپہِ کیُتھ اَمریٖکہ وٲلِس دَپو چانہِ مُلکُک مٲلِس کُس دَپُن یہِ مُلک ہمارا یہِ مُلک چھُنہ گاڑِ وول دَپان چھِ گٲڑۍ میٲنۍ باغہٕ وول دَپان باغ چھُ میون نہ حظ ٲسۍ سٲری وَنان یہِ چھُ میون یہِ چھُ میٲنۍ مِلکِیت ژٕ کوٚت یور پَکان رۄب زَن دَپہِ یہِ چھُ میون أسۍ مانو سَر لُکھ دَپن نہ یہِ حظ چھُ ہاں ایمان وول دَپیٚس یہِ حظ چونُے بہٕ تہِ چونُے مگر سٲری ما مانن یہِ چھِ رۄبَن فرمو مالکی أمِس دِیِو بہٕ چھُس مٲلِک کَمہِ دۄہ قیامتُک دۄہ قۄرانہِ پاکَس منٛز کیٛاہ چھُ قۄرانہِ پاکَس منٛز چھِ آیے کٔریٖم اللہ تعالیٰ کَرِ اعلان لِمَن الملک الیوم اے انسانو مخلوقو ؤنِو آز کٲنٛسہِ بادشاہ چھِ آز کٲنٛسہِ سیٚدٕے کَتھا روٗسُک بادشاہ سُہ تہِ آسہِ مۄکلیومُت اَمریٖکہُک بادشاہ مۄکلیومُت ہے اجمیٖرُک بادشاہ مۄکلیمٕتۍ جاپانٕکۍ بادشاہ تَتہِ ما آسہِ بادشاہ تہِ سٲری آسن ننٛگٕے سیٚدٕے پاکَس منٛز تہِ سٲری آسن ننٛگَے رَنہٕ وٲری رۄب فرمایا آز کٲنٛسہِ بادشاہ اَتھ کیٛاہ اوس جواب پَروَردِگار اَتھ چٲنۍ بادشاہ حدیٖث پاکَس منٛز چھُ مخلوٗقو منٛز ہیٚکہِ نہٕ کٕہٕنۍ جواب دِتھ کیٛاہ یوٗتاہ حبت آسہِ تٲریٖف سُہ کوٚت دی جواب سُے حظ بَس پَتہٕ دی اللہ تعالیٰ پانَے جواب پانَس دَپان لِلہ الواحد القہار لِلہ الواحد آز گٔے بادشاہ واحد القہارَس منٛز آز گٔے بادشاہ واحد ال تَتہِ وَنن سٲری پٔزۍ پٲٹھۍ مِلکِیت چھِ أہنٛزٕے مِلکِیت چھَنہٕ بیٚیہِ کٲنٛسہِ ہِنٛز سٲری دَپن نہ بَس مٲلِک چھُ کُس پَروَردِگار آز یہِ سردار خبر کۭتیاہ زِٹھ خبر کۭتیاہ تَمہِ دۄہ دَپن اگر زیُٹھ چھُ اگر سردار چھُ سید اگر چھُ تِم چھِ رسول اکرم صلی اللہ علیہ وسلم اس لیے ٲسۍ کُنہِ کُنہِ ساتہٕ اظہار کران یِمن چیٖزن ہُنٛد مگر شان کیٛاہ عجیٖب غریٖب پَنُن انا سید ولد آدم یوم القیامہ ولا فخر ولا فرموک أسۍ چھِ قیامتہٕ دۄہ سردار اولاد آدمن لۄکٕٹ کَتھ ما چھِ اولاد آدمن سردار نہ حظ ییٚتہِ چھُ ڈِسٹرکُک زیُٹھ آسان دَپان یہِ حظ چھُ پوٗرٕ ڈِسٹرکَس زیُٹھ اگر وۄنۍ پوٗرٕ کٔشیٖر آسہِ پوٗرٕ بَرِس ما چھِ آسہِ دوستو تَمام اولیٖنَن تہٕ آخریٖن أمِس زِٹھ وَلا فخرا کٲشُر ترجُم کوٚرُن مگر تھٮ۪کناوان چھُس نہٕ کیٚنٛہہ کیٛاہ وَلا فخرُک ترجُم کیٛاہ کوٚرُن یعنی بطور فخر چھُس نہٕ وَنان اَنا سعید ولد آدم یوم القیامہ ولا فخرا صحابہ کرام ٲسۍ پانہٕ ؤنۍ أکِس جایہِ بِہِتھ مسجد نبویَس منٛز دوٚپُن اَسہِ ابراہیم علیہ السلام تہٕ خلیل اللہ کیٛاہ چھُ یہِ چھُ قۄرانہِ پاکَس منٛز بیٛاکھ خۄدا دوٚپُن موسیٰ علیہ السلام تہٕ کلیم اللہ کیٛاہ چھِ بیٛاکھ صاحب صٲب دوٚپُن اَہن عیٖسا علیہ السلام روح اللہ کیٛاہ چھِ یہِ بوز رسول پسنٛد خلیل اللہ گوٚو خۄدا سُنٛد کیٛاہ دوس دوس کلیم اللہ گوٚو یُس کلام کَرِ رۄبَس سۭتۍ روح اللہ گوٚو یُس پَروَردِگارَن أکِس خاص اَندازَس منٛز پٲدا چھُ کوٚرمُت مثلاً مٲلِس وَرٲیی مٲلِس مٲلِس صاحبہ تۄہہِ مۄکلوو ؤنِتھ اَہن حظ اَسہِ مۄکلوو ؤنِتھ تھوٚنوٕ تۄہہِ چھا پَتہ بہٕ کیٛاہ گوس کیٛاہ حظ بہٕ گوس حبیٖب اللہ بہٕ گوس کیٛاہ خۄداے سُنٛد محبوٗب کیٛاہ خۄداے سُنٛد محبوٗب چھَنہٕ لۄکٕٹ کَتھا یُس محبوٗب آسہِ سُہ چھُ خلیٖل تہِ آسان یُس محبوٗب آسہِ سُہ چھُ کلیٖم تہِ آسان یُس محبوٗب آسہِ تٔمِس پٮ۪ٹھ چھِ آسان خۄداے سٕنٛز خاص نظرِ عنایت تہٕ نظرِ کرم تہِ اس لیے گۄڈنِکِس آیَس آیے کٔریٖمَس منٛز عظمت رسول اکرم سُنٛد بیان دوٚیمِس منٛز چھُ دۄن عبادتَن ہُنٛد تذکر کٔژَن ہُنٛد فصلی لِرَبِّکَ وَنحَر فصلی نٮ۪ماز پٔرِو حظ لِرَبِّکَ کَتہِ خٲطرٕ پَنٕنِس رۄب سٕنٛدِ خٲطرٕ وَنحَر بیٚیہِ کٔرِو قۄربٲنی بیٚیہِ کٔرِو دوستو علماء کِرام تہِ فرماوان
کہ گڑ کر اللہ تعالیٰ تذکر نعمت ہوں کم اس کرو تو یوت تیوت کمانا تھا تم پہ تھون فوراً نماز پڑھ کیا پڑھ معلوم سپدو یل بندس کنس نواز اللہ تبارک تعالیٰ نعمت دینس کان تس پر ضرور نماز شکران پڑھ کیا بچ درس پاس مٹھائی بگرا گوس تھی سر ہمسائے مگر ربس برٹ اللہ گاڑی نی تو حلو کر سو ٹھیک تم یاد گاس کھانا حلو مگر اللہ اکبر وقت پائس اللہ اکبر نماز شکران کیا شکر کر سی الحمد للہ رب العالمین چائے دام چون بت منٹ کون درجہ دام چون پلو لاگ ام سات حمد قدمس قدمس پہ کیاز یس پروردگار ہے ڈائریکٹ میں کی مگر چا نوسس یوت کو تمتا نو مکان بنو الحمد للہ ملازم بنو الحمد للہ دکانس پہ گئی خریداری اصل الحمد للہ یعنی یس کم اللہ تعالیٰ کر کیا کر الحمد للہ فصل ربک اور ام سی کیا گھس ام سی وعدہ قرآن پاکس من اگر ژ شکر کرک میان نعمتن لزیدن لئن شکرتم لازید بڑی بے بے دوستو یہ تو یوت نہیں کیا نیچو وچن یہ ہوتا ہے افران تفران اور یوٹ پھیرن وہ چلو نماز بس نماز الحمد للہ کیا شکر میون اولاد تو بکن نیک کامین کن اتنا تیرنا شکر کیا شکایت آئے سے فلن سٹی چالس چون فلن سٹی لوٹ فلن جائے چوری فلن کیا تھا اہن نیچو چھ نیک تو سالے نماز پابند مالس ماجن فرما بردار اللہ اکبر الحمد للہ پروردگار شکر تو ثنا بننے بیس وچن خاندار سہ تمس بت وتن تم تمہیں دہ نش امس گھر سکون کیا یہ کیا کر اللہ اکبر نماز شکران الحمد للہ کرنا الحمد للہ اتھے کٹ مکان چھس گاڑ چھس کان چیز چھس الحمد للہ بیاکھ تکلیف مجھے اور تو دور الحمد للہ پڑھنا ہم اس لیے فرمو قدمس قدمس پہ کیا بیاکھ چکتا ہے مے دی کیا خدا سی خط روپی دو دتس ات میلے سلام الگ الحمد للہ خدایا بتو تس نہ ات لائق کیا مشن بیز بلوٹ کے ات پیون دارن کے بلکہ بجس یوڑے روپی دو خرچ اوت کرو نہ شکر اس لیے فرمو فصل لی کیا کریو نماز پڑھو اور یہ تو نماز رسول کریم صلی اللہ علیہ وسلم پڑھی تھی جگہ کائنات میں کوئی پڑھی کہ ایک پم پڑھی پائے مبارکن ورن کھسن اس نے کھسن پائے مبارکن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کو عرض یا رسول اللہ صلی اللہ علیہ وسلم یہ زیٹ نماز پڑھ سو اس بنا گارا کیا ہے ٹھیک ہے نماز سے جو بنا گا چن اپ کیسے نہ وضو سے نہیں کرنا نا یہ زیٹ نماز پڑھ سو اس بنا گارا مگر تو شو گناہ اس معصوم تو پاک اکیم چھنا زہرنی مسلمان ہوئی یہ ہوئے گا سے عقید تھا ان انبیاء علیہ الصلوۃ والسلام چاہتا محسوس کا بھی نشکر آنے آنے اس گناہ کو غابت کریں بنا گئے چور کریں بنا گئے کونچ پر حق کھن گئے نا بنا گئے کونچ پر ظلم کروں بنا گئے بھدی کا ہی کریں یہ بھی گئے گناہ انبیاء علیہ الصلوۃ والسلام سے نا پاک ہی بھنی دوستو بچ لگن گونو گناہ کیے تریش لگن گونو گناہ کیے ہند لگن گونو گناہ کیے نماز میں سجدہ سو گزن شنو گناہ اماش سجدہ سو ایک گچھ تاوے تاوے گوم سجدہ سو رسول پاک صلی اللہ علیہ وسلم پد فرماو کہ ام سچ امت اس من مسائل معلوم سبدن کہ سجدہ سو کت کر چھ اتنا بنا گنا نو ز بلائی میں مگر گنا ہریش پن منس تے پاک تمام بھی علیہ الصلوۃ والسلام خاص طور سے رسول پاک صلی اللہ علیہ وسلم سبحان اللہ اس پروردگار سے نگرانی من جس تے کیا چھ نفس سوال انسان جو گناہ کرن دو چیز سے یا نفسانیت سے یا شیطان سے کم سے ہاں دوستو شیطان سے دور داخل تو نفس کیا سن آفتاب کو زیادہ روشن تو منور اس لیے عرض کرن حضرت یہ زیت نماز پر سو یہ گناہ گار ہے تو کیا پڑھ یہ زیت نماز تو جواب بوجھے جواب بوجھے کیا پڑھ یہ جواب ہے کہ تمہیں یہ دل بیان کے گنے دیت نا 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 سکو سے کہتے ہیں یہ فرماو اس کے ثواب میں حالانکہ ثواب میں یہ فرماؤ سے کیسے ثواب کی نیت کریں گے درجات کیسے بلت نہ افلا اکون عبدا شکورا افلا اکون کیا بکرنا پروردگار شکر کی بے شکریہ ہوتی کہ شکور شکور سے مبالغہ بھی مانے گا سٹھا شکر کیا انہیں رب یل بھی یوت نواز اس بکرنا کمی ہی اور پانچ ہی نماز پڑھ سا حالانکہ شہ نماز اس فرض رسول پاس من کس اس کس تمن کس اس شہیم نماز کا چکرائن پاکس من ومن الليل فتهجد به نافلة لك ومن الليل فتهجد به يا رسول الله صلى الله عليه وسلم تيسو رات پڑھن تہڈی تیسو پڑھن نافلة لك
گئی تھی ہم نماز علاوہ اک نماز توے موجود قزا پیون کر فرض اگر چھٹی اکہ دہن حکمت پڑت رسول پاس مو تاجد کہین کیا تم دس طبیعت نا ٹھیک کیا اس ہیکن وتھ کہین طبیعت سٹا یا سا خراب اس طبیعت سپد پہ یل فجر نماز پڑھ بہرحال پہ گو طبیعت بھی ٹھیک دہلی کر پہ قزا کت کر قزا تاجدس کر قزا